بہٕ حظ اوسُس یہِ سوپور نارا ڈِوِجَنَس ہٮ۪ڈ کواٹَر اِنچارٕج عارضی یَتھ مین اَنِمٕلَس مین اَنِمٕل کَنفِلٮ۪کٹ تہٕ اَسہِ حظ آے اِطلاع تہٕ تِرٛکانجَل بونیار پٮ۪ٹھ پَتہٕ حظ گٔے اَسہِ آپریشنَس منٛز ٲسۍ ژور نَفَر بیٚیہِ حظ سۭتۍ تہٕ اَتہِ ٲسۍ آلرٔڈی بٕلیک بیرَن زٕ نَفَر زخمی حظ کٔرۍمٕتۍ وۄنۍ لوٗکو کٔر زیادتی اَسہِ سۭتۍ تۄہہِ چھو یہِ چوٗنٛکہِ تۄہہِ چھو پَتہ لوٗکھ چھِنہٕ دِوان کٲنٛسہِ تہِ خۄش اَسلوٗبی سان کٲم اَنجام دِنہٕ کینٛہہ تہٕ یِمو حظ ووٚن دوٚپُکھ ہے أسۍ کَرو گاڑِ نۄقصان أسۍ کَرو وغٲر ہُہ یہِ تہٕ یہِ ہَسا یہِ گالی گُلوج کوٚرُکھ اَسہِ سۭتۍ تہٕ بہرحال پَتہٕ حظ کوٚر اَسہِ ٹرٛنٛکلایز اَتہِ بٕلیک بِیَر تہٕ پَتہٕ حظ تُل سُہ اَسہِ پانَس سۭتۍ اَتھ منٛز حظ گوٚوُس بہٕ یہِ ہَسا یہِ ٹرٛنٛکلایز کَران کَران حظ گوٚوُس بہٕ زخمی مےٚ آو ہاپُت حظ یہِ آو مےٚ تہٕ مےٚ حظ آے تقریٖباً زُنٲلِس زُنٲل ژوٚٹ أمۍ 45 ٹیب تہٕ پَتہٕ حظ تُلہٕ ہَس بہٕ نِیوٗ حظ بارہمولہ ہاسپِٹَل ترٛٮ۪ن دۄہَن اوسُس بہٕ ہاسپِٹَل اٮ۪ڈمِٹ حظ تہٕ پَتہٕ حظ دیُت نہٕ اَتھ گورمٮ۪نٛٹَن تیُتھ کَمپَنسیشَن کینٛہہ ییٚلہِ کہِ زَن مےٚ گرٛیوِس اِنجیٖری ٲسۍ اگر حظ وۄنۍ جنٛگلہٕ منٛز جانوَر أڑۍ چھِ یِوان اَسہِ حظ صُبحس ہے جانوَر آو سٕہہ آو یور ہاپُت آو یور یِمَن کٔرِو کانٛہہ علاج کیٛازِ یِم حظ چھِ جنٛگَل چھِ یِہُنٛدُے ہیبِٹیٹ حظ جنٛگلہٕ منٛز ہٮ۪کو نہٕ جانوَر کٔڑِتھ کینٛہہ سٲنۍ چھِ گُزٲرِش تَمام لوٗکَن یِہوٚے اگر جانوَر ووت بٔستی منٛز یہِ چھُ جنٛگَل ایریا حظ أمِس مہٕ دوٗرِو پَتہٕ کینٛہہ کَنہِ مہٕ کٔرِو سِٹی مہٕ کٔرِو شور مہٕ کٔرِو کینٛہہ اَندَر بِہِو أمِس سۭتۍ مہٕ کٔرِو چھیڑ چھاڑ کینٛہہ کیٛازِ اگر اِنسانَس نفسہٕ خٲطرٕ پیٚیہِ نہٕ حظ کِہیٖنۍ یہِ تہِ چھُ گژھان مجبوٗر صُبحس کانٛہہ غلط وَتھ اختیار کَرنہٕ خٲطرٕ اِسلیے اگر جانوَرَس پَتہٕ دورو حظ یہِ حظ وَ ہیٚکہِ نۄقصان واتنٲیِتھ سانہِ طرفہٕ حظ تَمام لوٗکَن یِہوٚے گُزٲرِش خاص کَر کہِ جنٛگَل ایریاہَن منٛز جانوَرَس سۭتۍ مہٕ کٔرِو چھیڑ چھاڑ کینٛہہ کیٛازِ یِہِنٛدِ سۭتۍ چھُ جنٛگَل بٔچِتھ چھِ حظ جنٛگلَن منٛز گوٚو حظ خاص کَر گۄڈنٮ۪تھٕے وَنو بہٕ یہِ گوٚو یہِ ہَسا یہِ مٲنۍتو حظ تُہۍ اِنکروج اَتھ منٛز کھٔتۍ لوٗکھ بَسنہِ جنٛگلَن منٛز ییٚلہِ کہِ جنٛگلَس منٛز گٔژھ نہٕ بٔستی آسٕنۍ کِہیٖنۍ یہِ اوس جانوَرنٕے ہُنٛد خٲطرٕ محدوٗد آمُت کَرنہٕ غرض تہٕ وۄنۍ ییٚمہِ ساتہٕ أسۍ کھٔتۍ یورٕ تہٕ یِمَن سۭتۍ گٔے زیادتی یِم وَسان حظ بٔستِیَن منٛز وٕنکٮ۪نَس عام اَکثر چھُ جنٛگلَن منٛز حظ وٕنکٮ۪نَس لوٗکھ بَسان رِہٲیِش پٔزیٖد تہٕ یہِ گوٚو کینٛژاہ اِنکروجُک تہِ مَسلہٕ حظ اَتھ منٛز لوٗکھ کھٔتۍ جنٛگلَن منٛز جنٛگلی جانوَر وَتھِ پَتہٕ چھُ وَنان بہٕ صُبحَس ہے مےٚ کوٚرُکھ نۄقصان ییٚلہِ بہٕ یورَے کھوٚتُس أمۍ سٕنٛدِس گَرَس منٛز بَسنہِ یہِ کَری مےٚ نۄقصان کیٛازِ صُبحَس شامَس چھِ نیران لۄکٕٹۍ بَچہِ چھِ نیران خاص کَر بُزَرٕگ چھِ نیران یِمَن پٮ۪ٹھ چھِ یہِ ہٮ۪کان کُنہِ تہِ ساتہٕ حملہٕ آوُر گٔژھِتھ زُمور پَٹَن ٲسۍ یہِ ہَسا یہِ گاٹھی ٲس کَلسان اَتھ سٲرسٕے ایریاہَس حظ اور یِمَن وَنیو واریاہ لَٹہِ تُہۍ مہٕ کٔرِو یِمَن سۭتۍ چھیڑ چھاڑ کِہیٖنۍ تَتہِ تہِ حظ چھُ جنٛگَل یِتھَے پٲٹھۍ اِنکروج حظ گوٚمُت تَتہِ چھِ جنٛگلَس منٛز لوٗکھ وٕنکٮ۪نَس بَسان حظ نٔتیٖجہِ چھُ نیران یِہوٚے کہِ ییٚمہِ ساتہٕ أسۍ جنٛگلَن منٛز بَسنہِ کھٔتۍ مکان بَنٲے أڑۍ چھِ وَنان ڈوگ چھِ یِم أڑۍ چھِ وَنان اَسہِ مکان چھُ بۄنہٕ نٔتیٖجہِ نیران چھُ کیٛازِ یہِ چھُ ہٮ۪کان صُبحَس اَسہِ حملہٕ آوَر گٔژھِتھ یہِ چھُ اَسہِ نۄقصان واتناوان کیجوَل لیبَر تہِ ٲسۍ اَسہِ سۭتۍ حظ تہٕ یِہِنٛدِ وَسادَت کیٛازِ اَسہِ چھِ بِزٲتی حظ ڈِپاٹمٮ۪نٛٹَس مین پاوَر واریاہ کَم ییٚلہِ کہِ زَن اَسہِ کیجوَل لیبَر اَتھ منٛز واریاہ مَدَد کَران چھُ تہٕ مگر یِمَن بِچارَن چھِ یہِ بَدقٕسمٔتی سان یِمَن چھُنہٕ بِچارَن کِہیٖنۍ گژھان یِمَن چھِ دۄیہِ رٮ۪تۍ ترٛیٚیہِ رٮ۪تۍ تَنخواہ میلان 3 ساس 4 ساس باقٕے چھُنہٕ کِہیٖنۍ حظ کیٛازِ یِمَن تہِ یِہُنٛد تہِ گوٚژھ حظ کینٛژھا گژھُن